تِکیازِ یہِ چھِ پَتہ کہِ ییٚمہِ ساتہٕ نِکاح کٲنٛسہِ مَردَس آسہِ کَرنُک پوٗرٕ یقیٖن کہِ مےٚ ییٚمِس زَنہِ دِمہٕ بہٕ کیٛاہ نِکہُک پیغام، یہِ ہیٚکہِ أمِس اَکھ نظرا وٕچھِتھ. اور ییٚمہِ ساتہٕ وٕچھان چھِ مگر یہِ گژھِ پوٗرٕ آسُن. ییٚتہِ کیٛاہ چھِ گژھان کٲم، ییٚتہِ چھِ بَدَل چیٖز گژھان. ییٚتہِ چھِ لٔڑکہٕ دَپان مےٚ چھُنہٕ حظ کَرُن أمِس نِکاح. اَچھا نِکاح چھُے ژےٚ پرٛوگرام، اَچھا ٹھیٖک، بہٕ حظ وٕچھان اَکہِ پھِرِ. یُتھُے تور وٕچھان پَتہٕ یِوان گَرٕ دَپان ماجہِ مون نہٕ کیٚنٛہہ، بے وقوٗفات، ژےٚ کوٚرُن کوٚرُتھ گۄڈٕ گۄڈٕ گَرِ مولوٗم، ژٕ چھُکھا لُکھ ہٕنٛز کورِ نیران وٕچھنہِ، ژےٚ چھے نہ پَتھٕے یہِ؟ پَتہٕ ییٚلہِ ژٕ تورٕ واپَس یِوان چھُکھ اَن یہِ ٲسٕے ژےٚ وٕچھِنۍ برابری، ژٕ کوٗتاہ گۄڈٕ گَرِ وٕچھُن ہے پَلٕنۍ جاے چھُ یژھان بہٕ ہا کَران تذکِر، یہِ چھُ کَران اورٕ یِوان تذکِر. اور بیٚیہِ چھُ سون معاشرٕ یوٗت بِگڈیومُت، اگر کٲنٛسہِ کورِ کانٛہہ لٔڑکہٕ وٕچھنہِ گژھِ نہ پَتہٕ زَن آیہِ نہٕ أمِس برابری کینٛہہ، تَس کورِ چھُنہٕ پَتہٕ کٕہٕنۍ لٔڑکہٕ تور اَژان. یی چھا دَپان پھلٲنِس کیٛازِ آیہِ نہٕ اَتہِ برابری، ہے آیَس نہٕ برابری پَتہٕ کیٛاہ؟ یہِ چھُ سُہ معاشرٕ. أسۍ چھِ وَنان أسۍ چھِ تھکان دیٖن ہوٗ یہِ چھِ زبٲنی سورُے جمع خرچہٕ، ٲٹھ ٲٹھ قۄران تھٲمٕتۍ گَرِ أکِس آیتَس پٮ۪ٹھ نہٕ عملے، یہِ چھُ سورُے اَسہِ ظٲہِر جمع خرچے. نَتہٕ کیٛاہ گوٚو اَمہِ سۭتۍ؟ اگر دَہ نَفر تہِ وٕچھنہِ گژھن تِمَن توٚر فِکرِ نِکُک پیغام دِمو أمِس کورِ، پَتہٕ گژھن تِم وٕچھنہِ دَپان اَکھ نظرا وٕچھو جٲیز ہے چھُو تُہۍ. وۄنۍ یہِ کیٛاہ گوٚو اگر کٲنٛسہِ آیہِ نہٕ برابری کِہیٖنۍ پَتہٕ دَپان سٲری اَسہِ چھَنہٕ اَتہِ برابری کینٛہہ. ییٚتہِ چھِ مُصیٖبتٕے مُصیٖبت، کۭتِس واتَکھ؟ یُس کوٗر ییٚتہِ تٕرٛہ ہیوٚر کھٔژ وٲنٛسہِ تَتھ چھُ پَتہٕ گَرا ژٲنی کانٛہہ دیٖندار تِم دَپان ہے تٕرٛہ ؤہٕرۍ چھُ کُس کَتہِ، بَب ماننہِ، موج ماننہِ، کُس تام ماننہِ، سَتشیٖتَن نَفرَن چھُ گۄڈٕ پرٛژھُن أمِس کٔمِس چھُو خاندَر کَرُن. مٔنٛڈِ سۭتۍ چھُنہٕ سوالٕے، مٔنٛڈِ سۭتۍ کَرِ یہِ خانٛدر، پَتہٕ دَپان او ہو ہو مٔنٛڈِ خٲطرٕ یُس کَمایہِ، بُخارِس منٛز چھِ حدیٖث، مٔنٛڈِ خٲطرٕ یُس کَمایہِ رسوٗل فرمو سُہ چھِ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز. تی چھا یہِ حدیٖث تھوٚمُت یاد، یُس مٔنٛڈِ سۭتۍ نِکاح کَرِ کَس، یہِ گوٚو فِلحال یُس تٔمۍ سٕنٛدِ خٲطرٕ کوٗشِش کہِ کَرِ. مےٚ وَنتا یُس نِکاح کَرِ مٔنٛڈِ سۭتۍ تیٚلہِ؟ پَتہٕ ییٚلہِ جوانَس وٕنکیٚنَس وَنان دیٖندارَس دَپان چھِ مُنڈَے ییٖژ چھِ باقٕے تِمَے چھِ تِمَن سۭتۍ کَرِ ہے نِکاح، ژٕ کیٛاہ وَنان دور؟ دَپان ہے ییٚتہِ ہے چھِ اَنٕر چھِ ییٖژ، وۄنۍ گوٚو ووتا مٔنٛڈِ پٮ۪ٹھٕے نَمبَر. یہِ چھِ رِیَلٹی، یہِ چھِ حقیٖقت یَتھ سٲنِس سوپرَس منٛز، یَتھ تُہۍ وَنان چھُو دیٖنُک ماحول، کُس ماحول؟ أکِس لٔڑکَس آیہِ نہٕ برابری گَرَس منٛز کِہیٖنۍ، ٲٹھ ؤری گٔے، نَو ؤری گٔے تَسُنٛد گَرٕ چھُنہٕ کانٛہہ اَژان، کیٛازِ پھلٲنۍ ہَسا کوٚر نہٕ کِہیٖنۍ. حالانٛکہِ ییٚلہِ وٕچھان چھِ ییٚمۍ سُہ کیٛاہ کوٚر نہٕ تَس سۭتۍ پَتہٕ نِکاح کیٚنٛہہ، تَس ٲس غلطی پَنٕنۍ، کورِ ہِنٛز غلطی ٲس نہٕ کیٚنٛہہ. أسۍ چھِ تھکان واریاہ، تھکان چھِ تھکُن، تگان چھِ أسۍ واریاہ نقلی، مگر ییٚلہِ عملہِ ہُنٛد مسلہٕ واتان چھُ تَمہِ وِزِ چھُنہٕ کُنی آسان. یہِ چھُنہٕ حظ وٕچھُن معاشرَس منٛز چھِنہ ییٚتہِ سٲنۍ بیٚنہِ، اگر یہِ دیٖندار چھِ، اگر ٹھیٖک ٹھاک سورُے چھُ، ژےٚ کَتھ چھی نہٕ برابری یِوان؟ نہ حظ وٕچھُن ہُہ مانا کیٚنٛہہ، وٕچھُن یہِ مان، اَبہٕ کَتہِ مانہِ؟ اَبَس ییٚلہِ نہٕ دیٖنٕے اوس سُہ کَتہِ حظ مانہِ اَبہٕ؟ ییٚلہِ باقٕے کامہِ کَرنہِ چھِ آسان تٔمِس نہٕ اَبَس کیٚنٛہہ. ٹھیٖک چھُ، مٲلۍ سُنٛد تھاوو خیال، ماجہِ ہُنٛد تھاوو خیال، مگر مول تہٕ موج ووت نہ سَمجاوُن. مٲلِس ما چھُ نہ وَنُن دیٖن، تٔمِس چھُ وَنُن ہے یِتھ پٲٹھۍ اَسہِ بَبا یہِ چھُ سُہ یِتھ پٲٹھۍ دٔلیٖل. گوٚو اَتہِ تَران فِکرِ یہِ پَنُن معاشرٕ چھُ اَسہِ کوٚٹھ کار ژھُنمُت کٔرِتھ ژۄپٲرۍ، اَتھ چھِ اَسہِ درٛوگ دیُتمُت. دَوا نہ چھِ یہِ اَسہِ دَوا واریاہ، مےٚ ووٚنمَے ژےٚ بہٕ ہاوَے ژےٚ دیٖندار، خانٛدارٮ۪ن دَپان بہٕ ژھٕنَس مۄکلٲیِتھ اگر نہٕ یہِ تٲویٖزُک ترٛیش چَکھ، دَپان چھُس بہٕ مۄکلاوَتھ ژٕ اگر نہٕ یہِ تٲویٖزٕچ ترٛیش چَکھ، کیٛازِ یہِ تٲویٖز چھُ لیوٚکھمُت أمۍ سٕنٛدۍ دیٖنی تنظیٖم ہِنٛدۍ زٕچھ، أتۍ زٮ۪ن شُرۍ، یہِ گٔے زِٹھَن تھال.